او شاہِد صٲبا، او لُک سا بلاے، ژٕ مہ ہےٚ وَتُن وَتُن کِہیٖنۍ۔ اے رانٛٹَس کیٛاہ کَرِ ژےٚ؟ أسۍ چھِ وۄنۍ زِندَے۔ اے ییٚلہِ رانٛٹَس آسہِ مۄکلایہِ نِتھ، تیٚلہِ نِیہِ یہِ ژےٚ۔ ژٕ کیٛاہ چھُکھ وَتُن ہٮ۪وان؟ ژٕ مہ بَر پَرواے کِہیٖنۍ، أسۍ چھِ ییٚتی۔ مہ ہےٚ وَتُن ژٕ، کَر ژھۄپہٕ، یہِ رانٛٹَس کَری نہٕ ژےٚ کِہیٖنۍ۔ ہے نذیٖر احمد، ہے أسۍ کَرو کٲم اَکھ، أسۍ نیرو نہٕ نٮ۪بَر وٕنکٮ۪س کینٛہہ۔ اگر أسۍ وٕنکٮ۪ن نٮ۪بر درٛاے، یہِ رانٛٹَس نِیہِ خبر کَس أکِس تُلِتھ۔ روتلہِ کَتہِ ژھانٛڈون یہِ رانٛٹَس پَتہٕ أسۍ؟ اے مےٚ دۄہلہِ قہر کوٚر اَسہِ نَے دۄہلہِ أتھۍ آے۔ روتلہِ کَتہِ یی أتھۍ؟ تُہۍ کٔرِو کٲم، أسۍ شۄنٛگو وٕنکٮ۪س۔ أسۍ ترٛاوو آرام پٔہر۔ صُبحن وٕچھو أمِس رانٛٹَس سۭتۍ کیٛاہ کَرو أسۍ۔ ہے اِنسپیکٹر صٲب، ہے تُہُنٛدُے حظ چھُ پوٚز۔ أسۍ حظ شۄنٛگو وٕنکٮ۪س، نٮ۪بر نیرو نہٕ کینٛہہ۔ نٮ۪بر پَزِ نہٕ نیرُن۔ یہِ رانٛٹَس نِیہِ کٲنٛسہِ تُلِتھ۔ صُبحن وٕچھو أمِس رانٛٹَس سۭتۍ کیٛاہ کَرو أسۍ۔ آ نذیٖرو، آ نیر وۄنۍ نٮ۪بر، آ گرِ ہا چھی ژھانڈان، ژیر ہا گوٚو، آ گاش تہِ ہا لوٚگ وۄنۍ یِنہِ۔ آ چانیو گرِکیو ہا سوٗزُس بہٕ، دوٚپُکھ نذیٖر احمد اَنُن یوٗرۍ۔ آ تِم ہا چھی پریشان گٔمٕتۍ۔ آ نیر تا وۄنۍ جلدی نٮ۪بر، آ گاش تہِ ہا لوٚگ وۄنۍ یِنہِ۔ پانہ مےٚ باسان یہِ نیرِ نہٕ نٮ۪بر کینٛہہ۔ شاید چھُنہٕ کٕہٕنۍ ییٚتہِ، تیٚلہِ آسن یِم نٮ۪بر درٛٲمٕتۍ۔ پٮ۪ٹھٕ گوٚو مےٚ ژیر تہِ، گاش لوٚگ یِنہِ۔ اگر یِم ییٚتھۍ ٲسۍ، پتہٕ وٕچھہس بہٕ گاشن۔ یِم ترٛاون نہٕ مےٚ یَلہٕ کینٛہہ۔ مےٚ پزِ نیرُن، گاش تہِ لوٚگ یِنہِ، آفتاب چھُ کھسن وول۔ پانہ بہٕ نیرٕ۔ ساجا، یہِ شاہد صٲب کَتہِ چھُ؟ یہِ چھُ دربدر آز کل گوٚمُت۔ یہِ نہ چھُ راتہٕ پٮ۪ٹھ نوٚنُے کُنہِ۔ یہِ کوٚتٕے گوٚو؟ دَپُس یوٗرۍ وَل۔ دَپُس یہِ چھُ بابہٕ ژھانڈان۔ سُہ نہ ترٛاوان نہٕ بہٕ، سُہ چھُ دربدر آز گوٚمُت۔ سُہ نہ چھُ سبق تہِ پرنہِ گژھان وۄنۍ۔ ہے غفارا، کران کما کتھ چھُکھ ژٕ؟ اسہِ کتہِ گٔے پاے شاہد صٲب چون کتہِ چھُ؟ ژٕ چھُکھا تٔمِس زانٛہہ ونان ژٕ کتہِ چھُکھ آسان؟ ژےٚ کوٚرُتھ دربدر سُہ۔ زانٛہہ ٲسۍ ہَس ونان، وۄنۍ کھوٚتکھا اسہِ، اسہِ کتہِ پاے ژھٲنٛڈزِہن؟ ہۄتہِ پۄپھِنۍ ما چھُے؟ سُہ نَے سبقس تہِ آز گژھان، تٔمِس ہے تبکھ پیوٚمُت چھُ۔ ساجا، کیٛاہ چھکھ ونان، پۄپھِ ہِنٛدِ آسی؟ پۄپھِ ہا لگہِ بلاے۔ سُہ چھا گژھان تور؟ سُہ آسہِ یِمن لونڈن سۭتۍ دربدر گوٚمُت۔ آز نَے ترٛاوُن نہٕ سُہ بہٕ۔ سُہ ہا گژھِ گرے یوت یُن۔ سُہ ہا ترٛاوُن بہٕ اوے زان آز۔ فِکرا تارس۔ سُہ نہ چھُنہٕ سکوٗل تہِ گژھان وۄنۍ۔ ہے بابا جان، مےٚ حظ چھےٚ پَے سُہ کَتہِ آسی۔ سُہ حظ چھُ أمِس ؤسیٖم صٲبَس سۭتۍ آسان پَکان زیادٕ۔ تَلہ توٗرۍ گژھ، ژٕ وٕچھ تَتہِ ما آسہِ۔ اگر تَتہِ اوس، تَتہِ اَنُن کَن رٔٹِتھ۔ سُہ حظ چھُ دربدر گوٚمُت آز۔ آز چھِ رانٛٹَس پھیران اورٕ۔ لۄکٕٹۍ شُرۍ نہ چھِنہٕ پٮ۪وان نٮ۪بر ترٛاوٕنۍ۔ سُہ حظ چھُ خراب گوٚمُت۔ تَلہ توٗرۍ دِ نظر، ژٕ وٕچھ تَتہِ ما آسی۔ آ بابا جانا، مگر سُہ غفار چاچُن شاہد کوٗتاہ خطرناک چھُ۔ سُہ حظ چھُ خۄدا صٲبٕنۍ بَلاے۔ سُہ نہ کھوژانٕے۔ راتھ گوٚو نذیٖر ٹٲٹھِس بیرَس سۭتۍ رانٛٹَس ژھانٛڈنہِ جنٛگلَس منٛز۔ بیٚیہِ نیوٗکھ پُلیٖس تہِ سۭتۍ۔ بہٕ وٕچھان سۄ کۄس ترٛٹھ چھےٚ۔ تٔمِس دَپیومَے ژٕ ما گژھ اور، ما گژھ، ژٕ چھُکھ لۄکُٹ، ژٕ کھوژَکھ۔ تٔمۍ نا مونُے نہٕ، مگر بَلاے چھُ سُہ۔ ؤسیٖم صٲبا، کیٛاہ چھُکھ وَنان ژٕ؟ تیُتھ شُر کَتہِ گژھِ رانٛٹَس ژھانٛڈنہِ؟ تِتھٮ۪ن شُرٮ۪ن عام دوا دِوان گَرِ چھِ۔ سُہ گژھِ ہا رانٛٹَس ژھانٛڈنہِ؟ کران کٕما کَتھ چھُکھ ژٕ؟ بیٚیہِ دوس چھا ژےٚ، ژٕ کیٛازِ رُکووُتھ نہٕ سُہ؟ سُہ زَن کھوٗژ تورٕ۔ گَرِکٮ۪ن تہِ آسٮ۪س نہٕ پَیی، تِم چھِ ژھانٛڈان آسن گَرِ۔ آ بٲے جانا، دَپیومُت سا گَرِ ژھانٛڈنَے، مہ گژھ اور۔ بیٚیہِ چھِ مےٚ کٲم، بہٕ نیرَے، پَتہٕ ہا وَنَے بہٕ۔ سُہ آسی آمُت وٕنکٮ۪ن گَرٕ، سُہ کَتہِ بیٚہہ تور؟ تِم آسن جلدی آمٕتۍ، تورٕ پَتہٕ اَنہِ گٔٹ گژھان چھِ جنٛگلَس منٛز، تِم کَتہِ بیٚہن تَتہِ؟ فِردوس احمدا، ٹھیٖک چھُکھا؟ ؤسیٖم صٲب کَتہِ چھُ؟ شاہد صٲب ما آو یور؟ سُہ حظ چھُ راتھ صُبحٲے درٛامُت گَرِ۔ سُہ نہ حظ ژاو گَرٕ وٕنیُک تام کِہیٖنۍ۔ ؤسیٖم صٲبَس سۭتۍ ما چھُ؟ سُہ کَتہِ چھُ ؤسیٖم صٲب؟ گَرِکٮ۪ن دوٚپ توٗرۍ گژھ، سُہ آسہِ ؤسیٖم صٲبنہِ۔ غفار چاچا، کیٛاہ چھُکھ وَنان ژٕ؟ سُہ آو نا وٕنہِ تہِ گَرٕ؟ تٔمِس دیُتنو اللہ تعالیٰ ہَن تاوَن۔ سُہ حظ چھُ راتھ رانٛٹَس ژھانٛڈنہِ گوٚمُت نذیٖر احمدَس سۭتۍ۔ تِمو چھُکھ پُلیٖس تہِ نِمُت سۭتۍ جنٛگلَس منٛز۔ ؤسیٖم صٲبا اوس سُہ وَنان، دوٚپُن، مےٚ دَپیو تٔمِس، ژٕ ما گژھ اورٕ گَرِ ژھانٛڈنَے۔ سُہ آو نا وٕنہِ تہِ گَرٕ؟ ہے فِردوس احمدا، میون شاہد صٲبا، میون شاہد صٲب گوٚو رانٛٹَس ژھانٛڈنہِ۔ کیٛاہ چھُکھ وَنان ژٕ؟ سُہ حظ چھُ شُر وٕنہِ۔ بہٕ حظ چھُس تٔمِس بوتلہِ دۄد وٕنہِ دِوان۔ سُہ گژھِ رانٛٹَس ژھانٛڈنہِ۔ ہے، ؤسیٖم صٲب کَتہِ؟ دَپ مےٚ ہاو ؤسیٖم صٲبَس سۭتۍ کَرناو کَتھ۔ بہٕ ہا وَنہٕ تٔمۍسٕے دٔلیٖل کیٛاہ چھِ۔ غفار چاچا، ژےٚ کَتہِ بیٚہی میون؟ پَگاہ بہٕ کَرناو ؤسیٖم صٲبَس سۭتۍ کَتھ ژٕ۔ سُہ ہا وَنی پانَے ؤسیٖم صٲب، شاہد صٲب چون کوٚت چھُ گوٚمُت۔ تٔمۍ دوٚپ سُہ گوٚو رانٛٹَس ژھانٛڈنہِ۔ پَکھ وۄنۍ بہٕ ہاونَے کَتہِ چھُ ؤسیٖم صٲب۔ پانَے وَنُس کیٛاہ دٔلیٖل چھِ، کوٚت گوٚو چون شاہد صٲب۔ آ گُریا، تیز پَکہٕ۔ یا گاش وٕچھ کیٛاہ، آز چھُنہ وٕچھان گاش کوٗتاہ چھُ۔ یِم آسن وٕنہِ پکان، نذیٖر احمد بیترِ آسن پکان وٕنہِ پُلیٖس ہٮ۪تھ۔ ہے پکھ پکھ جلدی۔ ہے نذیٖر احمد، ہے نذیٖر احمد، گاش ہے آمُت، ہے گاش ہے آمُت، سۄ رانٛٹس آسہِ ژٔجمٕژ وٕنکٮ۪س۔ ہے سۄ آسہِ عرفاتن وٲژمٕژ، سۄ کتہِ لگہِ أتھۍ اَتھِ؟ ہے جلدی ؤتھِو، سۄ لگہِ نہٕ أتھۍ پتہٕ۔ ہے جلدی وۄتھ سا۔ ہے انسپیکٹر صٲب، ہے ہاے ہاے ہاے، ہے برونٛٹھ پہن تُلۍ زِ، ہے واریاہ لیٹ ہے گوٚمُت۔ ہے سۄ رانٛٹس تہِ آسہِ ژٔجمٕژ، سۄ نَے أتھی وۄنۍ لگہِ۔ گاش ہے چھُ آمُت واریاہ۔ او شاہد صٲبا، ہے شاہد صٲبا، تھوٚد ؤتھِو۔ ژیر ہا گوٚو، ژیر ہا گوٚو، جلدی آ۔ ؤسیٖم صٲبا، ہے ژٕ وَن مےٚ شاہد صٲب کَتہِ؟ ہے فِردوس صٲب کیٛاہ وَنان؟ ہے دوٚپ نہ شاہد صٲب چھُ رانٛٹس ژھانٛڈنہِ گوٚمُت۔ ہے مےٚ دوٚپُس ژٕ کیٛاہ وَنان، ژٕ ما چھُکھ بامبرٕ گوٚمُت؟ سُہ ؤسیٖم صٲبَس سۭتۍ آسان چھُ۔ ہے ؤسیٖم صٲب واپَس آو گَرٕ، شاہد صٲب کوٚت گژھِ ہا رانٛٹس ژھانٛڈنہِ؟ ہے گَرِکۍ گٔے پریشان۔ ہے مےٚ وَن تہٕ سُہ کوٚت گوٚو شاہد صٲب؟ اہن غفار چاچا، یہِ چھُے بوزان پوٚز وَنان۔ شاہد صٲب گوٚو رانٛٹس ژھانٛڈنہِ۔ تٔمِس ہا دَپیو مےٚ گَرٕ وَل، ژٕ چھُکھ لۄکُٹ، ژٕ کھوژکھ ہورٕ، گَرِکۍ گژھنَے پریشان، تِم ژھانٛڈنَے پَتہٕ۔ تٔمۍ نا مونُے نہٕ میون۔ مےٚ باسیو تَتہِ یہِ چھُنہٕ زَن کھوژنُے، یہِ چھُ بہادُر، یہِ گوٚو رانٛٹس ژھانٛڈنہِ۔ مےٚ نا ووٚنُس کِہیٖنۍ، پَتہٕ نہٕ تٔمۍ مونُے میون۔ سُہ ہا گوٚو رانٛٹس ژھانٛڈنہِ۔ ؤسیٖم صٲبا، کیٛاہ بہادُر چھُ؟ ترٛٹھ چھےٚ سا؟ سُہ ہا چھُ وُنہِ بودٕ دۄد چٮ۪وان۔ ژھٕن سا اللہ تعالیٰ ہن ترٛٹھ۔ یی نہٕ آز سُہ گرٕ۔ سُہ نا ترٛاوَن نہٕ بہٕ۔ سُہ آسان ترٛٹھ بہٕ۔ رانٛٹس ژھانٛڈنہِ گژھان۔ گرِ کیٛاہ کٔرِم پریشان۔ وۄنۍ کٔمِس وَنو؟ یُس اَسہِ سۭتۍ چھِ جنٛگلَس منٛز۔ بہٕ اَنہٕ ہَن گرٕ شاہد صٲب۔ أنۍ ہَن تٔمِس رانٛٹس نی تَپٲری۔